لطیف ژٕ کیٛاہ سا چھُے ناو محمد لطیف یہِ کیٛاہ دٔلیٖل گٔے ییٚتہِ یَتھ حظ گوٚو لوٚگ ہنٛگ تہٕ مَنٛگَے یَتھ لوٚگ نار یہِ اچھا اہن حظ آ مےٚ حظ اوس مان ژٕ خانٛدَر تہِ مےٚ حظ اوس بوے بیٚیہِ کاکٕنۍ حظ شہر تہٕ مےٚ اوس مول تہِ یہِ بٔڑِش بیٚنہِ تہِ حظ ٲس مےٚ شہر یِم ٲسۍ شہر وٕتھمٕتۍ بہٕ حظ اوسُس ییٚتہِ گَرے حظ جایہِ پٔتۍ کِنۍ گوٚو لوٚگ نار ہنٛگ تہٕ مَنٛگَے اَتٮ۪تھ اوس سۄن تہِ بیٚیہِ ٲسۍ وَردَن پَردَن تہِ رۄپیہِ لگ بگ رۄپیہِ 50-60 ساسَن تۄہہِ کیٛاہ خانٛدَر خانٛدَر حظ اوس مےٚ وُہٕے دۄہ ٲسۍ مےٚ خانٛدرَس روٗدۍ اچھا اہن حظ آ سٲلِم حظ گوٚو رَہ کھا یہِ کیٛاہ وٲتی ژےٚ یہِ حظ چھِ مےٚ بیٚنہِ وردن تہِ اوٚنمُت اورٕ یورٕ أکِس بیٚکِس موٚنٛگمُت سُہ تہِ گوٚو خاک اَسہِ نہ حظ چھُنہٕ کیٚنٛہہ اَسہِ حظ چھِ یہِ بیٚنہِ تہِ ییٚمِس تہِ بَچہِ اَسہِ تہِ بَچہِ اَسہِ نہ حظ چھُنہٕ ییٚتہِ سُہارَے کانٛہہ بہٕ حظ چھَس اِنصاف منٛگان اچھا کیٚنٛہہ پَرواے چھُ وَل ژٕ ہاو ژٕ اَسہِ یہِ ژےٚ کیٛاہ دٔلیٖل گٔے رٔسِو یہِ کَر لوٚگ ییٚتہِ یہِ کَر لوٚگ اَسہِ ییٚتہِ یہِ نار کَر لوٚگ نار حظ لوٚگ یہِ 18 اَرداہ تٲریٖخ اوس راتھ کٔژِ بَجہِ راتھ حظ لگ بگ 3:30 آیہِ مگر یوٚت گٔے کٲم یہِ آب واب نہ حظ اوس نہٕ ییٚتہِ کِہیٖنۍ ییٚتہِ بَنیو نہٕ چھِ نَلکَن آب آسان دۄہَس نہٕ راتَس کانٛہہ چیٖز نہٕ فایَر سٔروِس گٲڑۍ وٲژ حظ لگ بگ 6:30 بَجے اہن حظ آ 6:30 یہِ چھِ دانہِ یہِ آسہِ دانہِ توٚمُل ووٚمُل سٲلِم کیٚنٛہہ اوس بیٚیہِ ٲسۍ رۄپیَس 50 ساس تہِ مٲلۍ دانہِ آمُت یو أنِتھ قرض اوسُن اوٚنمُت بیٚیہِ ٲسۍ بیٚنہِ ہِنٛدۍ مَہرٕکۍ پونٛسہٕ کیٚنٛہہ تِم تہِ ٲسۍ تٔتی تھٲیمٕتۍ تِم ہیٚتھ سٲلِم کیٚنٛہہ ماز حظ کھاک نہ چھِ اَسہِ سارے کانٛہہ نہٕ کانٛہہ چیٖز نہ چھِ اَسہِ بَسنَس خٲطرٕ کیٚنٛہہ نہ کانٛہہ چیٖزٕے اَسہِ چھِنہٕ کانٛہہ شَڈ ٹیٖن شَڈ تہِ کِہیٖنۍ ییٚمہِ وَرٲے چھِنہٕ کِہیٖنۍ اٮ۪کاوُنٛٹ نمبر چھِ اَسہِ پَنُن سُہ دۄدا کیٛاہ دۄد سٲلِم یہِ کاکُد اوس زٔمیٖن کاکُد اوس اٮ۪کاوُنٛٹ نمبر آدھار کارڈ ہر کانٛہہ چیٖز حظ گوٚو زٔمیٖن کوتاہ چھُو زٔمیٖن حظ چھُ اَکُے کنال زٔمیٖن چھُ اَکُے کنال چلو